السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ آسیو أزیُک تام وٕچھمُت ATM منٛز پونٛسہٕ کڑان، لیکن آز ہاوو تۄہہِ أسۍ سُہ چیٖز یَتھ یورٕ پونٛسہٕ چھِ ترٛاوان، سُہ چھُ تورٕ آب ترٛاوان۔ تَلہٕ سا شاہِد صٲب، ژٕ ترٛاوکھ اَتھ منٛز 5 رۄپیہِ۔ تَلہٕ سا گۄڈٕ ہاوکھ ژٕ 5 رۄپیہِ نِتھ کِتھ پٲٹھۍ۔ وٕچھِو سا، یہِ گوٚو 5 رۄپیہِ۔ یہِ گوٚو تَلہٕ، یہِ گوٚو نَلکہٕ یَپٲرۍ، یہِ گٔے اَسہِ مِشیٖن۔ یہِ ترٛوو شاہِد صٲبَن پٮ۪ٹھٕ 5 رۄپیہِ۔ آبٕے ووٚتھ، وٕچھِو آز آب گوٚو یَپٲرۍ ژَلان۔ وٕچھِو، نہ ترٛوو اَسہِ نَلکہٕ کُنہِ کِنۍ، نہ چھُ اَتھ مٲنِو کُنہِ کِنۍ۔ وٕچھ، شاہِد صٲب چھِ ییٚتٮ۪ن کھڑا۔ وٕچھِو سا۔ وٕچھ سا۔ یہِ چھُ آب ترٛاوان۔ 5 رۄپیَن چھُ یہِ 2 لیٖٹر دِوان۔ 10 رۄپیَن چھُ یہِ 20 لیٖٹر دِوان۔ یہِ وٕچھِو تُہۍ آب کیٛاہ چھُ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ باسے نَیہِ عجٲیِب اَدا۔ اگر یہِ ویٖڈیو تۄہہِ پَسنٛد یِیوٕ تہٕ یہِ کٔرۍزیو تیٚلہِ شِیر۔ 5 رۄپیَن مۄکلیو اَسہِ۔ اوپر والے میں ڈالنا ہے۔ یہِ وٕچھِو تُہۍ۔ یَتھ چھِ پٮ۪ٹھٕ ترٛاوان یہِ کہِ پونٛسہٕ۔ وٕچھ سا، ترٛایَم 10 رۄپیَن، وٕچھ أمِس ترٛایہِ 10 رۄپیَن وۄنۍ آب بۄن۔ وٕچھ سا، ترٛاو یہِ کیٛاہ آب۔ ہمارا چھوٹا ہے۔ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو، ویٖڈیو کٔرۍزیو شِیر، لایِک کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل کشمیٖری بایز یۄس چھِ، تَتھ تہِ کٔرۍزیو سَبسکرایب۔